اسہ اس چلان پیج حض فیس بکس پہ فیشن شاپ ڈیزائن فیشن شاپ اہس آئی رات نوٹفکیشن نوٹفکیشن پہ کور کلک اس تو اہس گو یہ تمہ وز ہیک تہ آئی نوٹفکیشن تہ فیس بک پیج چلان پنس دکان کس ناس اہن آ بالکل ٹھیک تمہ پتہ آئی نوٹفکیشن مز کیا نوٹفکیشن مز لکھت حض بہ ہاؤ یہ نوٹفکیشن اسہ 10K ویو گمت ات وچھو ناظرین کرام یہ امپورٹنٹ ویڈیو پور کشمیر کس عوامس خاطر خاص طور ممکن تہند اکہ شیئر ست ہے کھانا فیس بک یوزر یا فیس بک پیج وول بچت برائے انسانیت ویڈیو کرزو شیئر واریا ٹائم پہ فیس بک پیج ہیک گسان ہیک کیا وجوہات کیا فیس بک پیج کیا ہیک گسان یم تہ نو نو یوزر تمن پہ اٹیک یوان کرنا 2 لاکھ 3 لاکھ 5 لاکھ فالوور اتھے کن سون اک بوئے یہ بچار مولوی صاحب یم سندس فیس بک پیجس پہ یم سند دکان کے ناؤ فیس بک پیج پہ تک پہ ولگر کنٹینٹ کھسان ونکس نیوڈیز کھسان یمس لوگ کران فون تہندس پیجس پہ کھسان حالانکہ یمس نش ایکسس کہین تو وجوہات کیا فیس بک پیج چلان وول خاص طور وارن آپ نالج یم نوئنگ آم چیز تمہن یہ نالج مگر کی نو نو یوزر فیس بک پیج بنانا تہ یہ کہ نوٹفکیشن یہ ونکس بہت پنس کیمرا مینس نزدیک پہن دیو تک یم طریقہ یہ ٹیک ایکشن کنٹینٹ پالسی الٹ اتھ کن تہ نوٹفکیشن تہو یت نوٹفکیشن تہو کھوچنا یہ امس آم نوٹفکیشن آمت کنٹنیو اوتر پہ برائے انسانیت ویڈیو کرو شیئر ممکن تہند شیئر ست ہے بیا کھانا بوئے بچت بیا کھانا عزیز سن بچت اتھ کن نوٹفکیشن اخ نوٹفکیشن تہ سا گھو فیس بک پیج سٹرکٹ تہو سہ لاگ ان ام پہ سہ لنک تھی کھلاوان سہ نوٹفکیشن اوپن گھان تمہ پہ سہ اس ہیکر تک لنک پہ اوپن گھان تو ایکسس ملان ہیکرس اتھے کن یہ بوئے تہ پھسوم کتیا فالوورس تک 182K بچار دون 2 لاکھ کوتاہ ٹائم لوگ بنانس لگ بھگ 7 ورۍ 8 ورۍ ست ور ستن ورین محنت ثنک امس بچیس کچن تان دہن مز یا کچن تان منٹن مز ثنک امس خراب کرت بیس ثنس امیج ریپوٹیشن امس خراب کرت ون زیادہ فون دن تہ سٹوری کھجم ناؤ کیا پیجس تھی وچو تھی یہ ام سن پیج اگر یت پہ کھانا فالوور آپ ام سن یہ وچو تھی اتھ ونکس 147 گومت یہ وا فالوور فالوور وت رات پہ لگ بھگ 30-40 ساس گئی ان فالوور دون دہن 30-40 ساس گئی ان فالو بالکل یوتہ محنت نوئنگ امچ کہین نا اچانک نوٹفکیشن اس کلک تک پہ تو بس گوتھ کلک کرو تک لنک آیا لنک بالکل لنک پہ گئی تھی تک مونگ تم تھی ایکسس ایکسس سہ وچو تھی یہ امپورٹنٹ تھی سمجھو تہ خطر یہ ویورزن خطر امپورٹنٹ میسج اکثر بیشتر وچان ولگر کنٹینٹ نیوڈیز گھان بلیک میلنگ گھان ہیکر کت کن تہندس فیس بکس پہ یا کن تہ پلیٹ فارمس پہ اٹیک کران یہ فیس بکس خطر امپورٹنٹ میسج ونکس اوتر پہ 2-3 رت بروٹ پہ نوٹفکیشن اچھی ڈیلی نوٹفکیشن مگر اس پتہ یہ ہیکر کیاز کہ یمس بوئس اس پتہ کی یم کر یہ نوٹفکیشن کر اوکے ام پتہ کر یہ گو لنکہ مز کھلیو ام سند پروفائل تم امس ایکسس سہ ثاو تم سندس اکاؤنٹس مز سہ بنو فیس بک پیجک یم سند پیجک ونکس آنر ساری ایکسس تمس نش یمس نش کہین تہ ایکسس برائے انسانیت تمام ناظرین ریکویسٹ کران یہ بچارس یمس ونکس غلط غلط کنٹینٹس گھان یہ پان کھالان بچار کی یہ مولوی صاحب سون شخص یہ پریشان دپان لوک مے کران فون تمام ناظرین ریکویسٹ کران یہ ویڈیو کرو شیئر بیس بہت دہران یم تہ فیس بک یوزرس یا پیج چلان ول واحن نوئنگ امس چیز ونان کہ بے خبر لوگ مگر سن اویئر کرنا تیل گھان یہ پیج واریاہ پیج گئی ہیک یہ کشمیرس مز وچ سچویشن واریاہ پیج گمت ہیک تمہن ولگر کنٹینٹ پہ سٹیٹسس مز کھسان غلط غلط کنٹینٹ یم پتہ فالوور تم سوچان خبر یہ ما امی کھولمت مگر اس تہ گزارش کران یہ ویڈیو کرزو شیئر یمس بوئس تہ اتھے کن پیج گمت ہیک کلس یہ تو کھلو تھی بیٚیہِ اکہِ لٹہِ تہ کرے یا سائبر پولیسس نش گژھن ایف آی آر کورس لانچ ٹھیک تمو کیا ووٚن تۄہہِ تمو دوٚپ انشاء اللہ ہفتس اندر وٕچھو أسۍ کیا روزِ رپورٹ اتھ تہٕ تمہِ پتہٕ کرو أسۍ تۄہہِ کال حظ تۄہہِ چھا لُکھ وۄنۍ پریشان کران واریاہ زیادٕ فون چھِ واریاہ زیادٕ یِوان تھوڑا تُہۍ کٔرزیو اسہِ تہِ فون یہِ کیاہ چھُ وۄنۍ بِزٲتی أسۍ حظ وۄنۍ یِمنٕے جواب دِوان حظ کہِ اتھ تانۍ چھُنہٕ ایکسس کِہیٖنۍ نہٕ یہِ چھُ یِتھ کٔنۍ گوٚمُت اتھ پرابلم تہٕ ٹھیٖک سات ٲٹھ ؤری لگیو تۄہہِ بناونس 8 ؤری ٲٹھن ؤرین ہنٛز محنت ژھنِک بِچٲرِس أمِس راے گاہ کٔرِتھ کٔژن تام مِنٹن منٛز 5 منٹن منٛز سٲنۍ کوٗشِش چھِ ناظرین روزان تۄہہِ تام اِنفارمیشن واتناوٕنۍ یہِ تہِ چھِ اکھ اِنفارمیشن باقٕے اَسہِ چھُنہٕ یتھ منٛز مُفاد کانٛہہ مگر تُہنٛدِ اکہِ شیر سۭتۍ ہیٚکہِ کانٛہہ انسان بٔچِتھ فیس بُک پیج یِم تہِ چلاوان چھِ تم کِتھ کٔنۍ چھِ ہیکر کران تۄہہِ پٮ۪ٹھ اٹیک اوتتھ تانۍ أسۍ لِنک واتان تُہۍ ہسا زیٖنِو پونٛسہٕ تُہۍ ہسا زیٖنِو ڈالر أسۍ واتان وٹس ایپس پٮ۪ٹھ میسیج اگر تُہنٛدِس فیس بُکس پٮ۪ٹھ وٹس ایپ نمبر اوس آسان یا اِن بوکسس منٛز اوس اکھ پوسٹ واتان تُہۍ ہسا زیٖنِو أسۍ ہسا چھِ فیس بُک مونٹایزیشن ٹیٖمہٕ طرفہٕ تُہۍ زیٖنِو پونٛسہٕ تُہۍ کٔرِو یتھ سۭتۍ کنٹیکٹ امہِ پتہٕ ٲس لِنک گژھان لِنک یُتھُے تہِ کانٛہہ اوپُن چھُ کران تِم چھِ ایکسسس منٛز واتان تہِ آٹومیٹِکلی چھُ سُہ شخص یِم چھِ نیبرٕ پٮ۪ٹھ بِہِتھ ہیکر یِم چھِنہٕ ہندوستانٕکۍ تہِ ہیکر کینٛہہ یِم چھِ نیبرِم ہیکر بِہِتھ یِم چھِ تُہنٛدِس پیجس پٮ۪ٹھ ایکسس کنٹرول تھاوان
امہ پہ یہز کم آسان کہین یم صرف سٹیٹسس من ولگر کنٹینٹ نیوڈیز کھالان یم تم سی کم نیران برا انسانیت یہ ویڈیو کرو شیئر نو پیجز من سارے گزارش کر یہ کرو فالو انفالو تم کرو بلکہ زن رکور کرو انشاء اللہ کرو انشاء اللہ کوشش تہند موجود تہ کرو فون تہ فون اہن حا بالکل تک اسم شریف ون مے پرسن آصف صبح مے پرسن تھی ونیک تان تک شکر گزار نہ شکر گزار تہ کرو فون آئے تہ نش کی یم سک بچان بیاہ کھانا نظر و کرام یم تہ ویڈیو وچن ول بچار تلز ہو پیج ہوں بیک لٹہ ویڈیو وچن ول تم تہ فیس بک یوزر فیس بکس پہ کتنے ہیکر کر اٹیک بلیک میلنگ کر اتھے کن سون اک بوئے ونکس یمس اکھ لچھ تہ کوتا فالوورس اکھ لچھ دوشیت ساس فالوورس ستن اٹھن ورین محنت کرمز پنس فیس بک پیجس پہ یہ وچھو تو امس ہیک گومت یمچ ایکسس امس نش ونکس کہین یہ باقین خاطر ون نصیحت کہ فیس بک پیج کتن ہیک گسان سو ہائیو سو نوٹفکیشن بیک لٹ یہ نوٹفکیشن یہ تہ تم تہ فیس بک یوزر یت مزہ نفر یم زانن ول ونکس تمن نش ون کی مگر یہ تمن خطر یم نئی نئی فیس بک پیج کھلاوان یا پنن پروفائل کر پیجس من کنورٹ یہ تمن خطر امپورٹنٹ ویڈیو ہیکر ونکس نوٹفکیشن سوزان یم ہیکن تہند پیج ہیک کرت امہ پتہ ونو تہ تہند پیج ہسا گسہ بند اکہ یم طریقہ سے یہ نوٹفکیشن واتان ون پنس کیمرہ مینس یہ وچھو تھی یہ کہ یم طریقہ نوٹفکیشن تہ واتان یہ پٹھ کنی تہ بیل آئکنس پہ دن نوٹفکیشن اکم یہ اکی وچھو تھی یہ نوٹفکیشن واتان اگر تہ نش وت فیس بک یوزر تہ نش وت یس کھانا نوٹفکیشن تھی کر اگنور یہ نوٹفکیشن کرو تھی رمو برا انسانیت ویڈیو کرو شیئر بیو یمس واتان فون بچارس امس دکان چلان یمس لوک ونان ہے ٹھیک ہے چھکی کھالان پہ مولی صاحب اللہ تعالیٰ سنت مبارک تھومت بتس پہ یہ بچار وہ بدنام گوم چلو کی محنت بچار یت پیجس پہ کرم برا انسانیت سون نو پیجز پرموٹ کر کھیل پہ لوگ کر تہس فالو امس کرو بس باقی سپورٹ یم تہ ناظرین یہ ویڈیو وچن ول ویڈیو کرو شیئر پنین دوستن تہ پنین عزیزن سی سن کوشش یہ اویرنیس تہ تانت واتن ویڈیو کرو شیئر اگر کھانا فیس بک یوزر آس ممکن تہ اکہ شیئر سی ہے تمس یوزرس تم دے تمس کیمرہ مین لطیفس اجازت السلام علیکم ورحمۃ اللہ